یِہوٚے سیدنا علی رضی اللہ عنہ پننِس دورِ خلافتس اندر اکہِ دۄہ دربارس منٛز آسان بِہِتھ۔ اورٕ چھُ فقیٖر اکھ یِوان، غریٖب اکھ یِوان، اندر اژان، دپان چھُس، "اے امیر المومنین، کینٛژھا دِ۔" امیر المومنین حضرت علی رضی اللہ عنہ چھُس فرماوان، "اے میانہِ یارٕ، قسم چھُم اللہ تعالیٰ سُنٛد، اگرے کینٛہہ چھُ۔" یہِ چھُ وقتُک امیر۔ "قسم چھُم رۄب سُنٛد، اگر کینٛہہ چھُ۔" یہِ مسکیٖن چھُ عرض کران، دپان، "تلہٕ حض کالہٕ کہِ غذا منٛزٕے دِ کینٛہہ۔ اگر کینٛہہ ژڑیومُت آسہِ، پتھ کُن بچیومُت آسہِ کینٛہہ غذا، تمے منٛز دِ۔" دوٚپنس، "اے مسکیٖن، قسم چھُم رۄبِ کائنات سُنٛد، اگرے کالہٕ کہِ غذا منٛز تہِ چھُ کِہیٖنۍ۔" اتہِ اوس نہٕ زیادٕ غذا آسان، اتہِ اوس اکہِ دۄہ، نبی کریم علیہ السلامن متعلق چھِ روایت میلان اَسہِ، تِم ٲسۍ اکہِ دۄہ کھٮ۪وان، بیٚیہِ دۄہ نہٕ کِہیٖنۍ۔ یا منٛزٕ ٲسۍ اکہِ رٮ۪تُک ژٔنٛدٕر وٕچھان، بیٚیہِ رٮ۪تُک ژٔنٛدٕر وٕچھان، بیٚیہِ رٮ۪تُک ژٔنٛدٕر وٕچھان، چوٗلے مُبارک اوس نہٕ گرِ دزان۔ پتہٕ آو پرٛژھنہٕ عائشہ رضی اللہ عنہس، کیازِ؟ تِمو دوٚپ، اسہِ اوس نہٕ کِہیٖنۍ آسان، أسۍ کیٛاہ رنہٕ ہاو دانس پٮ۪ٹھ؟ کِہیٖنۍ اوس نہٕ آسان۔ علی رضی اللہ عنہ ووٚنُس، واللہ ثم واللہ، کِہیٖنۍ چھُنہٕ، بہٕ یہِ ژےٚ دِمے، کالہٕ کہِ غذا منٛز تہِ نہٕ کِہیٖنۍ۔ مسکیٖن درٛاو، مگر نیران نیران ووٚنُن، دوٚپُن، اے امیر المومنین، قیامتُک آسہِ دۄہ، اللہ تعالیٰ آسہِ جلوہ گر، بہٕ کرے اللہ تعالیٰ ہس برونٛہہ کنہِ شکایت چھِ۔ بہٕ دپس، رۄبا، بہٕ گٔیاوُس وقتہٕ کِس امیرس کینٛہہ منٛگنہِ، أمۍ کوٚڑُس خٲلی۔ درٛاو یہِ مسکیٖن، یہِ غریٖب، یی ونان ونان۔ دپان، پتھر بیوٗٹھ حضرت علی رضی اللہ عنہ۔ امہِ پتہٕ ووٚدُن، تمام ساتھی ودنٲوِتھ۔ دوٚپنکھ، أمۍ مسکیٖنن ترٛووُس بہٕ عجیٖب امتحانس اندر یہِ سوال۔ أمۍ ترٛووُس بہٕ عجیٖب امتحانس منٛز۔ یہِ چھُم دپان، قیامتُک آسہِ دۄہ، رۄبس برونٛہہ کنہِ کرے شکایت، اے علی رضی اللہ۔ بہٕ گٔیاوُس أمِس منٛگنہِ، أمۍ کوٚڑُس خٲلی اتھو واپس۔ علی رضی اللہ سٕنٛز یہِ حالت ییٚلہِ ساتھیو وٕچھ، دوٚپُس، وۄنۍ کیٛاہ چھُ کرُن؟ فرمٲیِکھ، یہِ أنۍہُن واپس بُلٲوِتھ۔ یہِ کٔرِہُن تلاش، یہِ کوٚت گوٚو، واپس أنۍہُن۔ یِم درٛایہِ، یہِ کوٚرُکھ تلاش، یہِ اوس دوٗریومُت تھوڑا تہٕ اوٚنُکھ واپس۔ دوٚپنس، اے مسکیٖنہٕ، عجیٖب امتحانس منٛز ترٛووُتھ امیر المومنین۔ پوٚز وَنیٛاے مےٚ، مےٚ چھُے نہٕ کِہیٖنۍ، مگر وۄنۍ ییٚلہِ ژےٚ یہِ ووٚنُتھ، رۄبس نِش کرے شکایت، وۄنۍ چھے مےٚ صرف اکھ جنگی زِرٕ موٗجوٗد۔ زِرٕ چھِ أسۍ ونان جنگی وردی۔ اکھ زِرٕ چھُے مےٚ نِش، وۄنۍ دِمے بہٕ سۄے۔ اندر ژایہِ، یہِ زِرٕ کوٚڑُکھ تہٕ یہِ کوٚرہس حوالہٕ۔ دوٚپُس، گژھ، یُتُے اوسُے مےٚ، یہِ دیُت مےٚ ژےٚ۔ دپان، أمۍ مسکیٖنن ہیوٚت وۄنۍ نیرُن۔ حضرت علی رضی اللہ عنہ بُلوو واپس۔ فرمٲیس، واپس یہِ۔ یہِ آو واپس، کیٛاہ حض؟ ییٚلہِ بازر گژھکھ یہِ زِرٕ کٕننہِ، یہِ کٕنزٮ۪ن نہٕ کمس قۭمتس کینٛہہ۔ یہِ چھُے میون ژےٚ ونُن، یہِ چھِ گُزٲرِش میٲنۍ، یہِ کٕنزٮ۪ن نہٕ کمس قۭمتس کینٛہہ۔ مسکیٖن لوٚگ وننہِ، دوٚپُن، چٲنۍ کٲم اوس مےٚ زِرٕ دیُن۔ بہٕ وۄنۍ کمس قۭمتس کٕننا یا زیادس قۭمتس کٕننا، یہِ چھِ میٲنۍ کٲم۔ تُہۍ کیٛازِ چھِو مےٚ ونان یہِ کٕنزٮ۪ن زیادس قۭمتس، کمس کٕنزٮ۪ن نہٕ کینٛہہ؟ دوٚپنس، ہو مسکیٖنا، ژےٚ نہ چھے نہٕ پتہ۔ ژےٚ ما سمجھُتھ یہِ چھُ عام زِرٕ؟ یہِ چھُے نہٕ واللہ عام زِرٕ۔ یہِ چھُ سُہ زِرٕ یُس لٲگِتھ مےٚ واریاہہِ پھِرِ دِفاع چھُ کوٚرمُت محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ زِرٕ لٲگِتھ چھُم واریاہہِ پھِرِ لوٚڑمُت رسول کریم صلی اللہ علیہ وسلمس برٛونٛہمہِ طرفہٕ تہِ تہٕ پٔتمہِ طرفہٕ۔ اوے ووٚن مےٚ، یہِ کٕنزٮ۪ن نہٕ کمس قۭمتس، یہِ چھُے نہٕ عام زِرٕ۔ یِم ٲسۍ سٲنۍ اسلاف، سٲنۍ صحابہ۔ تِمن ٲس آخرتس پٮ۪ٹھ نظر، اسہِ چھِ دُنیاہس پٮ۪ٹھ نظر۔ تِمن ٲس ترجیح آخرتس، اسہِ چھِ دُنیاہس ترجیح۔ تِم ٲسۍ دپان، آخرت گژھِ آباد آسُن، دُنیا ٲسۍتن یا متہٕ ٲسۍتن۔